جامِ کوثر نوش کٔرِتھ۔ ووٚنُن نہ سا، ووٚنُن نہ سا اصغر، ویڈی رگڑ کر یہی کہہ رہا تھا، وہ خیمے میں رو کر۔ ییٚلہِ أسۍ بیان چھِ کران، أسۍ دَپان علی اصغر اوس تریشہِ دامہٕ دادِ ترسان۔ چھِنہ أسۍ یی بیان کران؟ أسۍ کرو نا یی بیان۔ لیکن محب کیٛاہ کران؟ عارف کیٛاہ کران بیان؟ دَپان، آ، تۄہہِ چھو غلط فہمی۔ تۄہہِ چھو اما جامِ کوثرس پراران۔ یِمن چھُ پتہ ساقی کوثر آسہِ پگاہ روزِ قیامت کہِ دۄہ حوض کوثرس پٮ۪ٹھ کھڑا۔ اس دنیا کے یزیدی پانی کو ہمیں کیا کرنا ہے؟ ہم جو منتظر ہے، ہم ساقی کوثر کے دست مبارک سے حوض کوثر پر جامِ کوثر نوش کٔرِتھ۔ محبن، عاشقن کیٛاہ کوٚرنس؟ ووٚنُن نہ سا اصغر، وہ ایڈی رگڑ کر یہی کہہ رہا تھا، وہ خیمے میں رو کر۔ کیٛاہ اوس وَنان؟ عشقٕچ کتھ، محبتٕچ کتھ، رسول رحمتس پٮ۪ٹھ فداکٲری ہٕنٛز کتھ، رسول کریمس پٮ۪ٹھ شیدا گژھنٕچ کتھ، تاکہ نبی اہلِ بیتن ہُنٛد گژھِ تا روزِ قیامت نموٗنہٕ روزُن۔ یِمو کِتھ کٔنۍ کٔر پننہِ خوٗنہٕ سۭتۍ یتھ دیٖنس سیرٲبی۔ اے کربلا کی خاک، اس احسان کو نہ بھول، تڑپی ہے تجھ پہ لاشیں جگر گوشۂ رسول۔ تڑپی ہے تجھ پہ لاشیں جگر گوشۂ رسول۔ اسلام کے لہو سے تو سیراب ہو گئی، سیراب کر گیا تجھے خونِ رگِ رسول۔ علامہ اقبال ونان، سیراب کر گیا تجھے۔ چھُنہٕ علامہ اقبال ووٚنمُت کہِ أکۍ شٲعرن چھُ ووٚنمُت، سیراب کر گیا تجھے خونِ رگِ رسول۔ یِمن کیٛاہ اوس؟ نہ، نہ، اصغر اوس نہٕ ییٚمہِ موٗجوٗب کینٛہہ، تریشہِ دام موٗجوٗب تڑپے۔ تِمن اوس پتہ چھُ وۄنۍ جامِ شہادت نوش کرُن۔ اَسہِ آسہِ پگاہ روزِ قیامتٕکۍ دۄہ حوض کوثرس پٮ۪ٹھ جامِ کوثر ہٮ۪تھ پراران محمد رسول اللہ۔ لیکن دنیا کے چھوٹے بچوں کو، دنیا کے بچے والوں کو اور دنیا کے لوگوں کو جو دنیا کی محبت میں مست، رسول کریم صلی اللہ علیہ وسلم کی مخالفت میں مست، اللہ تعالیٰ کے حکموں کی پامالیوں میں مست، وہاں دیکھو، بظاہر تو دنیا اس نیت سے دیکھ رہی ہے، ننھے اصغر کو پانی نہیں مل رہا ہے، لیکن ننھے اصغر کی جو محبت دعویٰ کرتی ہے، وہ یہ کہتی ہے، تم کیسے بنا؟ اے بابا، میں پانی کا پیاسا نہیں ہوں، میرا دل لگانے کو جی چاہتا ہے۔ مےٚ چھُ دِل یژھان۔ یِم کتھ پراران؟ یہِ شمر ابن زیاد کتھ پراران؟ یزیدی فوج کتھ پراران؟ أسۍ چھِ دپان، رسول رحمتن نِش واتنس مہ لٲگِو اَسہِ دیری کینٛہہ، ہم فوراً وہاں پہنچنا چاہتے ہیں۔ اتھ مہ لٲگِو دیری کینٛہہ۔ غرض کہِ نعمتن ہُنٛد حصوٗل، نعمتن ہُنٛد مقصوٗد چھُ اکُے، انسانس گژھِ پنُن منعم، پنُن محسن یاد روزُن۔ یاد اسہِ پٮ۪ٹھ کوتاہ بوٚڑ بار کرم کوٚر، اسہِ پیٚیہِ نہٕ یِژھ قربٲنی دِنۍ کینٛہہ۔ اسہِ چھُ یژھان، رسول رحمتن ہٕنٛدِس دیٖنس بٔرۍتو لول۔ رسول رحمت وٕنکیٚس کیٛاہ گوٚو مُسلمانس؟ ییٚمہِ تارِ تُل نؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وحبيبنا وشفيعنا وطبيبنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وأصحابه وأزواجه وذرياته وأهل بيته وبارك وسلم تسليما كثيرا كثيرا. أما بعد، قال الله تبارك وتعالى في كلامه العظيم: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فليحذر الذين يخالفون عن أمره أن تصيبهم فتنة أو يصيبهم عذاب أليم. وقال تبارك وتعالى: يا أيها الذين آمنوا أطيعوا الله ورسوله ولا تولوا عنه وأنتم تسمعون. ولا تكونوا كالذين قالوا سمعنا وهم لا يسمعون. وقال النبي صلى الله تعالى عليه وسلم: لا يؤمن أحدكم حتى يكون هواه تبعا لما جئت به، أو كما قال عليه الصلاة والتسليم. آمنت بالله، صدق الله العظيم وصدق رسوله النبي الأمين المحترم الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما، ربنا زدنا علما وفهما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. والحمد لله على كل حال. عقیدت احترام سان درود شریف۔ اللهم صل على سيدنا محمد وعلى وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه، وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين، وارحمنا معهم برحمتك يا أرحم الراحمين. رسول خدا بے مثال، اللہ اللہ، رسول خدا بے مثال، اللہ اللہ، حسینس چھُم پُر جمال، اللہ اللہ، حسینس چھُم پُر جمال، اللہ اللہ، رسول خدا بے مثال، اللہ اللہ۔ سُہ گُل روٗ معطر، سُہ چھُم مُشکِ اَذفر۔ سُہ گُل روٗ معطر، سُہ چھُم مُشکِ اَذفر۔ گۄلابس چھُم لازوال، اللہ، اللہ، گۄلابس چُھم لا زوال، اللہ، اللہ، رسول خدا بے مثال، اللہ، اللہ، سُہ چھُم نوٗرِ انور، سُہ چھُم شاہ خاور، سُہ چھُم نوٗرِ انور، سُہ چھُم شاہ خاور، مےٚ سُے عیٖد ہُنٛد چھُم ہلال، اللہ، اللہ، مےٚ سُے عیٖد ہُنٛد چھُم ہلال، اللہ، اللہ، رسول خدا بے مثال، اللہ، اللہ۔ مےٚ چھم بے قراری، مےٚ چھم انتظاری، مےٚ چھم بے قراری، مےٚ چھم انتظاری، یم ناوندس یم زلال، اللہ، اللہ، یم ناوندس یم زلال، اللہ، اللہ، رسول خدا بے مثال، اللہ، اللہ۔ یۄہے چھُم تمنا، یۄہے آرزو چھُم، یۄہے چھُم تمنا، یۄہے آرزو چھُم، بہٕ پادن کرے سر نثار، اللہ، اللہ، بہٕ پادن کرے سر نثار، اللہ، اللہ، حسینہ سُہ چھُم بے مثال، اللہ، اللہ۔ نظام جہاں پد گوٚو چانہِ باپتھ، نظام جہاں پد گوٚو چانہِ باپتھ، صبح و شام لیل و نہار، اللہ، اللہ، صبح و شام لیل و نہار، اللہ، اللہ۔ ہٮ۪وان چھُس یُتھُے نامِ پاکِ محمد، ہٮ۪وان چھُس یُتھُے نامِ پاکِ محمد، چھِ روزان کٔمِس اختیار، اللہ، اللہ، چھِ روزان کٔمِس اختیار، اللہ، اللہ۔ نہ دنیا، نہ دولت، نہ شہرت ضرورت، نہ دنیا، نہ دولت، نہ شہرت ضرورت، بہٕ وٕچھِ ہتھ بہٕ خواب بار بار، اللہ، اللہ، بہٕ وٕچھِ ہتھ بہٕ خواب بار بار، اللہ، اللہ، رسول خدا بے اللہ، سیٖنَس چھُ جمال اللہ اللہ۔ واجب الاحترام، قابل عزت و تکریم، لائق صد تعظیم امام مسجد ہذا، بزرگان محترم، ملت اسلامیہ کے غیور نوجوانوں، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ اللہ جل شانہ عم نوالہ سُنٛد چھُ سٮ۪ٹھاہ کرم، احسان، شکر و سپاس، بزرگی تہٕ برتری، شہنشاہی تہٕ کبریائی، ییٚمۍ عظمت وٲلۍ، بجن وٲلۍ شہنشاہ پروردگار عالمینن أسۍ تمام بے شمار نعمتو سۭتۍ نوٲزمٕتۍ چھُ، چاہے تِم ظٲہری انعامات چھا، باطنی انعامات چھا، انسان سٕنٛز عقل چھا محسوس کران، کِنہٕ انسان سٕنٛدِ عقلہِ نِش ماورا چھُ۔ غرض کہِ پروردگارن چھُ انسانس پٮ۪ٹھ بے شمار انعامات کٔرمٕتۍ۔ اللہ تعالیٰ چھُ کُنہِ ساتہٕ ناد دِوان پننٮ۪ن بندن، یا ایھا الناس اذکروا نعمت اللہ علیکم، اے لوٗکو، اتھ منٛز چھُنہٕ مُسلمانٕے یوت کینٛہہ، اتھ منٛز چھُنہٕ کانٛہہ خاص کمیونٹی کینٛہہ، اتھ منٛز آو نہٕ کانٛہہ خاص طبقہٕ مخاطب بناونہٕ کینٛہہ، بلکہ رۄب چھُ ونان، سٲلِم انسٲنیت، چاہے تِم مےٚ مانن وٲلۍ چھا، میٲنِس وجوٗدس انکار کرن وٲلۍ چھا، یا عہدِ الستُ ییٚتہِ یاد روٗدکھا نہٕ یاد روٗدکھا، سٲلِم چھُ میانہِ بندگی تحت۔ توے چھُ پروردگار کُنہِ ساتہٕ پننٮ۪ن خاصن آلو دِوان، ونان چھُکھ، یا ایھا الذین آمنوا۔ اور کُنہِ ساتہٕ چھُ اللہ تعالیٰ پنٕنۍ انعامات یاد پاوان، تمہِ ساتہٕ چھُ پروردگار عالم پوٗرٕ انسٲنیتس مخاطب کران۔ بہٕ دِمہٕ مثال، یا ایھا الناس اذکروا نعمت اللہ علیکم، یاد کٔرِو اللہ تعالیٰ سٕنٛز تِم نعمتہٕ یِم پروردگارن بطور مہربٲنی تۄہہِ عطا کَرِنو۔ ہل من خالق غیر اللہ، اللہ تعالیٰ ہس ورٲے چھا خالق کانٛہہ؟ یرزقکم من السماء والارض، یُس تۄہہِ رزق چھُو دِوان آسمان تہٕ زٔمیٖن منٛز۔ لا الہ الا ہو، وہ ایک معبود ہے، اس کے بغیر کوئی عبادت کے لائق نہیں۔ پتہٕ چھُ رۄب محبت برانہ خطاب کران، فأنى تؤفكون، او میرے بندو، کہاں تم جا رہے ہو؟ ایسا خالق، ایسا مالک، ایسا محسن، ایسا منعم، ایسا احسان کرنے والا اور منعم دائمی، منعم دائمی۔ تۄہہِ آسہِ بوٗزمُت وٕنیُک تام، پننیو چشمو آسہِ تۄہہِ نظارٕ کوٚرمُت، ییٚمۍ نماز ترٛٲو، اللہ تعالیٰ سٕنٛدِ حُکمس خلاف کوٚرُن، رسول کریم صلی اللہ علیہ وسلمن ہٕنٛدۍ طریٖقہٕ پامال کٔرِتھ۔ مےٚ ہٲیِو نا تُہۍ اکھ، یَس پروردگارن پتہٕ رِزقٕے دیُت نہٕ کھٮ۪نہٕ۔ اللہ تعالیٰ چھُنہ توتہِ رِزق کھیٛاناوان، اللہ پاک چھُ توتہِ رِزق کھیٛاناوان، لیکن رۄب چھُس اتمامِ حجت کران۔ اللہ تعالیٰ چھُ أمِس پٮ۪ٹھ دلیٖل تام کران، کیازِ یہِ گژھِ نہٕ پگاہ وَنُن، فیقول لولا ارسلت إلينا رسولا فنتبع آياتك من قبل أن نذل ونخزى۔ قرآن پاکُک انداز کیٛاہ چھُ؟ اللہ تعالیٰ ونان، مےٚ ٲس نہٕ رسول سوزنٕچ ضروٗرت کینٛہہ۔ امام اعظم ابو حنیفہ رحمۃ اللہ علیہ فرماوان، لولا بعث الله تعالى رسولا لوجب على أهل العقلاء معرفته بعقولهم۔ ییٖتیٛاہ انعامات ٲسۍ پروردگارن کٔرمٕتۍ، اگر نہٕ اللہ تعالیٰ نبی تہِ سوزِ ہے کینٛہہ، توتہِ اوس انسان سٕنٛز عقل پروردگارن ییٖژاہ مدرک بنٲومٕژ، ییٖژاہ محس بنٲومٕژ، ییٖژاہ احساس واجِنۍ بنٲومٕژ، لوجب على أهل العقلاء معرفته بعقولهم، تو وٲجِب اوس تیٚلہِ اہل عقولن پٮ۪ٹھ، وٲجِب اوس تیٚلہِ عقلہٕ والٮ۪ن پٮ۪ٹھ، معرفته بعقولهم، اللہ تعالیٰ پننیو عقلو ذٔریعہٕ پرزناوٕنۍ۔ لیکن تمہِ باوجوٗد تہِ عہدِ الستوچ تجدید کرنہٕ خٲطرٕ، تمہِ باوجوٗد تہِ پنٕنۍ ذات پہچاننہٕ خٲطرٕ، تمہِ باوجوٗد تہِ پننہِ معرفتُک درس دِنہٕ خٲطرٕ سوٗزِن کم و بیش 124,000 پیغمبر کہ کہیے میرے بندے، روز قیامت کے دن کھڑے نہ ہو جائے، لولا ارسلت الینا رسولا فنتبع آیاتک من قبل ان نذل ونخزی۔ تاکہ لوٗکھ گژھن نہٕ پگاہ روزِ قیامتٕکۍ دۄہ کھڑا کینٛہہ۔ یِم کرن پروردگارس سوال، اے سانہِ پروردگارا، ژےٚ کیازِ سوٗزتھن نہٕ اسہِ کُن رسول کینٛہہ؟ أسۍ پکہاو تسٕنٛدٮ۪ن نقشِ قدمن پٮ۪ٹھ، اس سے پہلے کہ أسۍ گژھو ذلیل و خوار۔ اللہ تعالیٰ ہن یہِ حجت پوٗرٕ کرنہٕ خٲطرٕ سوٗزِن، اللہ تعالیٰ ہن پنٕنۍ انعامات یاد پاونہٕ خٲطرٕ سوٗزِن کم و بیش 124,000 پیغمبر۔ آدم علیہ السلام سٕنٛدِ پٮ۪ٹھ گٔیہِ ابتدا اور ختم نبوتُک تاج گوٚنڈُن سرِ مقدسس جناب محمد رسول اللہ۔ رسول کریمن فرموو، ٹاٹھہِ نبی صلی اللہ علیہ وسلم، ما کان محمد ابا احد من رجالکم ولکن رسول اللہ وخاتم النبیین۔ توے وُچھو تُہۍ میانیو نوجوانو بزرگو، رسول کریم صلی اللہ علیہ وسلم ٲسۍ وِزِ وِزِ پننٮ۪ن صحابن یاد پاوان، او میانیو صحابو، تلا کٔرِوُن سُہ پروردگار یاد، ییٚمۍ پروردگارن تۄہہِ پٮ۪ٹھ انعاماتن ہٕنٛز بٲرِش کٔر۔ کُنہِ ساتہٕ اوس حضرت رسول اکرم صلی اللہ علیہ وسلم بطور پریکٹیکل حسی مثال سۭتۍ رۄب سٕنٛدِ مہربٲنی ہُنٛد اظہار کران، اللہ تعالیٰ سٕنٛز مہربٲنی سمجھاوان۔ تۄہہِ آسہِ بوٗزمُت، ترمذی منٛز چھِ روایت، ترمذی شریفس منٛز، اکہِ دۄہ أنِکھ صحابن أکِس جانور سٕنٛدۍ پوٗتۍ رٔٹِتھ۔ کیٛاہ أنِن؟ پوٗتۍ رٔٹِن رٔٹِتھ اور أمۍ کٔڑۍ یِم آلہِ منٛز، واتنٲیِن دربارِ نبوتس منٛز، رسول مقدس صلی اللہ علیہ وسلمن ہٕنٛدِس خدمتس منٛز۔ اتہِ وٕچھ رسول کریمن یہِ نظرِ رسالت ترٲو، پننٮ۪ن مازاگ چشمن ہٕنٛز نظر ترٲوٕکھ، اتہِ وٕچھُکھ یہِ موج یِمن بچن أنٛدۍ أنٛدۍ گتھ کران۔ رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم فرمو، او میانیو صحابو، اس ماں کے بچے کس نے گرفتار کیے؟ ییٚمِس ماجہِ ہٕنٛدۍ بچہِ کٔمۍ چھِ أنۍمٕتۍ گرفتار کٔرِتھ؟ صحابی ووٚتھ، ٹاٹھہِ نبی صلی اللہ علیہ وسلم، تِم حض چھِ یہِ کیٛاہ مےٚ آسہِ؟ حضوٗرن دِژ أتی جایہِ مثال۔ فرمونس، اے صحابو، مےٚ ؤنۍ تو، یُس یہِ موج یِمن بچن پٮ۪ٹھ پان چھُ دِوان دٔرِتھ، یُس یہِ موج پننہِ جانٕچ پرواہ کرنہٕ ورٲیی مجلس منٛز ژایہِ، أمِس روٗد نہٕ یہِ خوف تہِ کینٛہہ، أمِس روٗد نہٕ یہِ ڈر تہِ کینٛہہ، مےٚ ما کرن اتھ جایہِ کِڈنیپ، یہِ کٔمۍ چیٖزن کرنوو یہِ؟ صحابہ ؤتھۍ، یہِ حض کرنوو اولاد دٲدۍ۔ صحابہ صٲب ؤتھۍ، یہِ حض کرنوو کٔمۍ؟ اولاد دٲدۍ۔ أمِس ماجہِ حض چھِ بچن ہٕنٛز سُہ شفقت مادری آسان۔ أمِس ماجہِ چھِ یِمن بچن ہٕنٛز کیٛاہ آسان؟ شفقت مادری۔ یُس اولاد دود أمِس ماجہِ بے قرار کران چھُ، یُس اولاد دود أمِس ماجہِ نِندرٕے گالان چھُ، یُس اولاد دود أمِس ماجہِ کھٮ۪ن چٮ۪ن ترٛاوناوان چھُ، یُس اولاد دود أمِس ماجہِ گرٕ منٛز نٮ۪بر شُرۍ سٕنٛدِس استقبالس منٛز کڑان چھُ، یہِ چھُ ماجہِ دود آسان۔ چاہے یہِ جانور ٲسۍتن، چاہے یہِ دٔرِنٛد ٲسۍتن، چاہے یہِ چٔرِنٛد ٲسۍتن، چاہے یہِ پٔرِنٛد ٲسۍتن، چاہے یہِ انسان ٲسۍتن، چاہے یہِ جِن ٲسۍتن، ہر کانٛہہ چھُ اولاد دٲدِس منٛز بے قرار گٔژھِتھ پننہِ محبتُک اظہار وتہِ پٮ۪ٹھ نیٖرِتھ کران، یِتھ کٔنۍ أمۍ جانورن کوٚر۔ رسول رحمتو فرموو، یہِ کٔمۍ کرنوو؟ اولاد دٲدۍ۔ یہِ کٔمۍ کرنو محبتن؟ یہِ کٔمۍ کرنو مہربٲنی؟ فرمونس، ہو میانیو صحابو، رۄب سٕنٛز مہربٲنی یار۔ میانیو صحابو، تۄہہِ چھُوا پَے، أمِس ماجہِ چھُ پروردگار سٕنٛدِ محبتہٕ منٛز ستتھِم حصہٕ مِلیومُت، ستتھِم حصہٕ مِلیومُت۔ یس پروردگارس وۄنۍ پننِس بندس سۭتۍ امہِ کھۄتہٕ 70 گُن پیار آسہِ، تٔمِس رۄبس کیٛاہ آسہِ پننِس بندس سۭتۍ محبت؟ نتہٕ کُس؟ بہٕ دِمہٕ اگر تۄہہِ مثال، جنرلی کتھ کرٕ، جنرلی بہٕ وَنہٕ پتہٕ اَسہِ کیٛاہ چھُ دیُتمُت پروردگارن، قدر گژھِ کرٕنۍ۔ اگر أسۍ سَنو، اگر نظر چھُ دِوان حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وآلہ وسلم، کِتھ کٔنۍ زٲنرٲو اَسہِ اللہ تعالیٰ سٕنٛز ذات؟ اَسہِ چھُ تِہُنٛدُے احسان۔ أسۍ چھِ تِہنٛدی مرہوٗنِ مِنت۔ أسۍ چھِ تِہنٛدنٕے پایہِ مُبارکن قۄربان۔ أسۍ چھِ تِہنٛدی گداگر تہِ۔ أسۍ چھِ تِہنٛدی عاشق تہٕ محب تہِ۔ کیازِ سون ایمان چھُ أتھی داوس لٔگِتھ۔ اگر تۄہہِ منٛزٕ باگ رسول کریم صلی اللہ علیہ وسلمن ہُنٛد احسان روٗدوٕ یاد، تیٚلہِ وٲتِو تُہۍ پروردگارس تام۔ اگر، کیازِ رۄب سٕنٛز پہچان کٔرنو تۄہہِ محمد رسول اللہ صلی اللہ علیہ وسلم، جنتٕچ پہچان کٔر رسول کائنات صلی اللہ علیہ وسلم، جہنمُک تعارف کوٚر محمد رسول اللہ، کائناتٕکۍ پایہِ بٔڑۍ نبیَن، ہم تو حضور کے تا روزِ قیامت مرہونِ منت ہے۔ تَوَے ٲسۍ سٲنۍ بُزرگ وَنان، دَپان، تیوٗت چھا طاقت أسۍ ہاوو پگاہ نامۂ اعمالن حساب دِنہٕ وقتہٕ رسول رحمتس پنُن روے؟ ہو سکتا ہے؟ ہاں؟ شیخ العالم اوسُس کُنہِ ساتہٕ وَنان، دوٚپنَس، واوٕ گاوٕ میانہِ نِتہٕ حضرتس، عرضی میانہِ ہُنٛد مضموٗن، پٲرۍ پٲرۍ لگہس مہرِ نبوتس، وُنہِ پیوم ژےٚ گرٛکہِ وِزِ نوٗن۔ ہتا میانہِ نوجوانا، یہِ نہ زندگی منٛز زانٛہہ غلط گژھی، یہِ نہ زندگی منٛز زانٛہہ چوٗک گژھی، مٔشِتھ گژھی جناب محمد رسول اللہ۔ ہتا ازے بوزان چھِ أسۍ اہلِ بیت طاہرینن ہُنٛد، ازے بوزان چھُ صحابہ کبار رضوان اللہ علیہم اجمعینن ہُنٛد۔ ہتا حسین رضی اللہ تعالیٰ عنہ دیُت پنُن سرِ مقدس۔ ہتا حسین رضی اللہ عنہ ہُنٛد رویہِ پاک چھُ زخمی۔ یتھ رویہِ پاکس، یِمن لبہائے مبارکن پانہٕ ٲسۍ بوسہٕ دِوان جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اتھ نعت خوان ونان، دپان، کربلاہس منٛز گر لُٹاوُن ما مشی زانٛہہ اُمتس۔ کربلاہس منٛز گر لُٹاوُن ما مشی زانٛہہ اُمتس۔ خوٗنہٕ سۭتۍ کربل نہلاوُن ما مشی زانٛہہ اُمتس۔ مولوی صٲبس نِش تہِ آسیو تۄہہِ بوٗزمُت، ہر کٲنٛسہِ نِش آسیو تۄہہِ بوٗزمُت۔ وٕنکیٚس چھُ ییٚمہِ ساتہٕ محرم الحرام دٲخل سپدان چھُ، صحابہ کرامن ہٕنٛز عظمت چھُ اُجاگر گژھان، اہلِ بیت طاہرینن ہٕنٛز عظمت چھُ اُجاگر گژھان۔ فوراً ییٚمہِ ساتہٕ 10 محرم الحرام واتان چھُ، انسانس چھُ جگر پارٕ پارٕ گژھان، دپان، ہا پروردگارا، یہِ گوٚو نا سُے دۄہ، ییٚمہِ دۄہ امام عالی مقام، ییٚمہِ دۄہ حضرت حسین رضی اللہ عنہ، ییٚمہِ دۄہ سبطِ رسول تہٕ نواسۂ رسول صلی اللہ علیہ وسلم پننٮ۪ن اولادن ہٕنٛز قربٲنی دِوان، پننہِ زُوٕچ قربٲنی دِوان۔ ٹاٹھو تمام چیٖزن ہُنٛد مقصد کٔرِو تُہۍ، تمام چیٖزن کٔڑِو تُہۍ پتہٕ رِزلٹ، یہِ کیٛاہ دٔلیٖل ٲس؟ ورنہ اوس موقعہٕ، تٔمِس اوس نہ پتہ یزید چھُ ڈوٚلمُت، نہ، تٔمِس اوس نہٕ پتہ أمۍ سٕنٛز بیعت ہٮ۪کو نہٕ کٔرِتھ کینٛہہ، یہِ چھُنہٕ مملکتس لایقٕے کینٛہہ، یہِ چھُنہٕ سلطنتس لایقٕے کینٛہہ۔ اس کو تو پتا تھا، لیکن گئے کیوں؟ تاکہ دنیا کے سامنے اس بات کا اظہار رہے، دنیا کے سامنے یہ بات عیان اور بیان رہے، دنیا کے سامنے یہ بات واضح ہو جائے۔ اور دنیا کے لوگوں، جب نبی کے دین کی بات آ جائے، جب حضور پر مر مٹنے کی بات آ جائے، جب رسول اکرم پر اپنے عیال کی قربانی دینے کی باری آ جائے، اس وقت جان کی کوئی قیمت نہیں، اس وقت دین محمد کی اہمیت ہے۔ اَمہِ ساتہٕ چھُ دیٖنِ محمدٕچ اہمیت۔ یِمن روٗد رسول رحمتن ہُنٛد احسان یاد۔ ژٕ چھُ ونان، سانہِ گٔے کتھ۔ پارکن منٛز، وانن منٛز، ہوٹلن منٛز، حمامس پٮ۪ٹھ، سانہِ گٔے کتھ۔ کرو نہٕ أسۍ کِہیٖنۍ، اللہ تعالیٰ بچٲیِن۔ کرنہٕ خٲطرٕ چھِنہٕ أسۍ تیار۔ یہاں دیکھو، سردار نداد دست در دست یزید، ارے جان گئی، نیزے پر سر اٹھایا جاتا ہے، نیزے پر سر اٹھایا جاتا ہے۔ ابن زیاد لعین ان کی شہادت انجام دیتے ہیں اور شمر ان کے سر مبارک کو جسم سے جدا کرتے ہیں، لیکن زبان پر بالکل کوئی شکایت نہیں۔ بس امام زین العابدین چھُ یورٕ ونان۔ کیٛاہ چھُ ونان؟ امام زین العابدین چھُ یورٕ ونان رسول رحمتس، ہواہس کران مخاطب۔ إن نلت يا ريح الصبا يوما إلى أرض الحرم، بلغ سلامي روضة فيها النبي المحترم، من وجهه شمس الضحى، من خده بدر الدجى، من ذاته بحر الهمم، من كفه۔ حضرت امام زین العابدین رضی اللہ تعالیٰ عنہ دورِ لایان آواز واپس ونان، یِتھ کٔنۍ کٲشِرِ نعت خوانن ووٚنمُت چھُ، در ہجر چانگل عاشقن کینٛہہ روٗد نہٕ تاب اے نازنین، سانٮ۪ن سلامن کیٛاہ ثنا دِکھ نا جواب اے نازنین۔ امِچ ابتدا کٔر حضرت عثمان غنیَن 18 ذی الحجہ۔ امِچ ابتدا کٔر حضرت عمر فاروقن 1 محرم۔ تکمیل کٔرنس پتہٕ امام عالی مقام۔ ییٚلہِ خلاصہٕ پرو، دلیل کیٛاہ؟ دلیل کیٛاہ؟ اتہِ ووٚنُن تٔمِس ننہٕ ناسا۔ ووٚنُن ناسا یس گر وایڈی رگڑ کر یہی کہہ رہا تھا وہ خیمے میں رو کر۔ ییٚلہِ أسۍ بیان چھِ کران، أسۍ دپان علی اصغر اوس تریشہِ دامہٕ دادِ ترسان۔ چھِنا أسۍ یی بیان کران؟ أسۍ کرو نا یی بیان۔ لیکن محب کیٛاہ کران؟ عارف کیٛاہ کران بیان؟ دپان، آ، تۄہہِ چھو غلط فہمی۔ تۄہہِ چھو اما جامِ کوثرس پراران۔ یِمن چھُ پتہ ساقی کوثر آسہِ پگاہ روزِ قیامتٕکہِ دۄہ حوض کوثرس پٮ۪ٹھ کھڑا۔ اس دنیا کے یزیدی پانی کو ہمیں کیا کرنا ہے؟ ہم جو منتظر ہے، ہم ساقی کوثر کے دست مبارک سے حوض کوثر پر جام کوثر نوش کریں۔ محبن، عاشقن کیٛاہ کوٚرنس؟ ووٚنُن ناسا اصغر وہ ایڈی رگڑ کر یہی کہہ رہا تھا وہ خیمے میں رو کر۔ کیٛاہ اوس ونان؟ عشقٕچ کتھ، محبتٕچ کتھ، رسول رحمتس پٮ۪ٹھ فداکٲری ہٕنٛز کتھ، رسول کریمس پٮ۪ٹھ شیدا گژھنٕچ کتھ، تاکہ نبی اہلِ بیتن ہُنٛد گژھِ تا روزِ قیامت نموٗنہٕ روزُن۔ یِمو کِتھ کٔنۍ کٔر پننہِ خوٗنہٕ سۭتۍ یتھ دیٖنس سیرٲبی۔ اے کربلا کی خاک، اس احسان کو نہ بھول، تڑپی ہے تجھ پہ لاشیں جگر گوشۂ رسول۔ تڑپی ہے تجھ پہ لاشیں جگر گوشۂ رسول۔ اسلام کے لہو سے تو سیراب ہو گئی، سیراب کر گیا تجھے خونِ رگِ رسول۔ علامہ اقبال ونان، سیراب کر گیا تجھے، چھُنہٕ علامہ اقبال ووٚنمُت کینٛہہ، أکۍ شٲعرن چھُ ووٚنمُت، سیراب کر گیا تجھے خونِ رگِ رسول۔ یِمن کیٛاہ اوس؟ نہ، نہ، اصغر اوس نہٕ ییٚمہِ موٗجوٗب کینٛہہ، تریشہِ دام موٗجوٗب تڑپے۔ تِمن اوس پتہ چھُ وۄنۍ جامِ شہادت نوش کرُن۔ اسہِ آسہِ پگاہ روزِ قیامتٕکۍ دۄہ حوضِ کوثرس پٮ۪ٹھ، جامِ کوثر ہٮ۪تھ پراران محمد رسول اللہ۔ لیکن دنیا کے چھوٹے بچوں کو، دنیا کے بچے والوں کو اور دنیا کے لوگوں کو جو دنیا کی محبت میں مست، رسول کریم صلی اللہ علیہ وسلم کی مخالفت میں مست، اللہ تعالیٰ کے حکموں کی پامالیوں میں مست، وہاں دیکھو، بظاہر تو دنیا اس نیت سے دیکھ رہی ہے، ننھے اصغر کو پانی نہیں مل رہا ہے، لیکن ننھے اصغر کی جو محبت دعویٰ کرتی ہے، وہ یہ کہتی ہے، تم کیا سنا؟ اے بابا، میں پانی کا پیاسا نہیں ہوں، میرا دل لگانے کو جی چاہتا ہے۔ مےٚ چھُ دِل یژھان۔ یِم کتھ پراران، یہِ شُمُر، ابن زیاد کتھ پراران، یزیدی فوج کتھ پراران۔ أسۍ چھِ دپان، رسول رحمتن نِش واتنس مہ لٲگِو اسہِ دیری کینٛہہ، ہم فوراً وہاں پہنچنا چاہتے ہیں۔ اتھ مہ لٲگِو دیری کینٛہہ۔ غرض کہِ نعمتن ہُنٛد حصوٗل، نعمتن ہُنٛد مقصوٗد چھُ اکُے، انسانس گژھِ پنُن منعم، پنُن محسن یاد روزُن۔ یاد، اسہِ پٮ۪ٹھ کوتاہ بوٚڑ بار کرم کوٚر، اسہِ پیٚیہِ نہٕ یِژھ قربٲنی دِنۍ کینٛہہ۔ اسہِ چھُ یژھان، رسول رحمتن ہٕنٛدِس دیٖنس بٔرۍتو لول۔ رسول رحمت وٕنکیٚس کیٛاہ گوٚو مُسلمانس؟ ییٚمہِ تارِ تُل مُسلمان، تَمہِ تارِ کُے چھُ ارمان۔ اوٚنمُت مےٚ تس چھُ ایمان، اتھِ بیٚیہِ سُہ تار یی نا۔ تتہِ رسول کریم مٔشِتھ کٔرِتھ اسہِ کیٛاہ گوٚو؟ اسہِ کُس تاوَن پیوٚو؟ اسہِ کیٛاہ گوٚو؟ بُلبُل گوٚمُت پریشان، باغس پھُلے نہٕ ڈیشان، غم سۭتۍ وُٹھ چھُ پھیشان، کانٛہہ غم گُسار یی نا۔ دلیل کیٛاہ گٔے؟ ہیوٚتُکھ سرو پنُن غم، دیٖنُک چھُ غم تِمن کم، اوسُم دِلس مےٚ ہر دم، ونس مےٚ وار یی نا۔ میانیو نوجوانو تہٕ بزرگو، دیٖنُک تقاضہٕ چھُ یِہوٚے، اللہ تعالیٰ سٕنٛدٮ۪ن نعمتن ہُنٛد احساس چھُ یِہوٚے۔ سٲلمو کھۄتہٕ بٔڑ نعمت گژھِ یاد کرٕنۍ، یُس پروردگارن اسہِ پٮ۪ٹھ احسان کوٚر، سُہ گوٚو یُس ذہنس منٛز ترٛوو پروردگارن، لقد من الله على المؤمنين إذ بعث فيهم رسولا۔ او میانیو بندو، اللہ تبارک و تعالیٰ ہن کوٚر تۄہہِ پٮ۪ٹھ احسان، تۄہہِ کُن سوٗزِن مبعوث کٔرِتھ جناب محمد رسول اللہ۔ آیت کریمہ یُس مےٚ تلاوت کٔر، تتھ منٛز لیکھان محدثین مفسرین، فليحذر الذين يخالفون عن أمره أن تصيبهم فتنة أو يصيبهم عذاب أليم۔ یُس نوجوانو، ژٕ تہٕ بہٕ چھِ پننیو چشمو محسوس کران، رۄب دپان، کھوژِن تِم لوٗکھ یِمو مخالفت کٔر میٲنِس رسول کریمس، یِمو پسے پُشت ترٛوو میون محمد رسول اللہ۔ ہتا ٹاٹھیو کُس نبی یس تھلہِ تھلہِ اوس رویس وُچھان پروردگار عالم عرش عظیم پٮ۪ٹھ، چون تہٕ میون نبی نماز پران، نمازِ منٛز مشغول، دِلہِ مبارکس منٛز تمنا، اے میانہِ پروردگارا، بنہِ ہے نا میون قبلہٕ خانہ کعبہٕ، بنہِ ہے نا میون قبلہٕ خانہ کعبہٕ۔ نمازِ منٛزٕے رسول رحمت صلی اللہ علیہ وسلم آسان، نمازِ منٛز کُنہِ ساتہٕ سرِ نازنین چشمانِ مازاگ آسمانس کُن وۄتھان۔ اللہ تبارک و تعالیٰ ونان، ٹاٹھہِ نبی، مےٚ کوتاہ خۄش اوس تمہِ ساتہٕ تُہُنٛد رویہِ مبارک گژھان، ییٚمہِ ساتہٕ تُہۍ یہِ رویہِ مبارک آسمانس کُن تُلان ٲسِو، تمِچ ترجمٲنی پروردگار عالم دوٚیمہِ سپارِ منٛز کران، قد نرى تقلب وجهك في السماء فلنولينك قبلة ترضاها۔ ٹاٹھہِ نبی، ہم دیکھ رہے تھے، قد نرى تقلب، ہم دیکھ رہے تھے آپ کے چہرے کی الٹ پلٹ کو، آپ کے چہرے کا آسمان کی طرف اٹھنے کو، في السماء فلنولينك، ٹاٹھہِ نبی، ہم صرف تمہارے روئے انور کو آسمان کی طرف اٹھنے کو نہیں دیکھتے تھے، بلکہ آپ کا آسمان کی طرف روئے مبارک کا اٹھنے میں جو مقصد ہے، اس کو بھی ہم جان رہے ہیں۔ أسۍ چھِ زانان۔ کیٛاہ؟ فلنولينك قبلة ترضاها۔ أسۍ پھیرو تۄہہِ عنقریب تتھ قبلس کُن، یتھ پٮ۪ٹھ نہٕ رٲضۍ چھُکھ ژٕ، یا رسول اللہ، یتھ پٮ۪ٹھ تُہۍ خۄش گٔژھِو۔ ہاں؟ سب ڈھونڈتے ہیں رضائے خدا، اللہ ڈھونڈتے ہیں رضائے محمد، رضائے مصطفیٰ۔ اور کیا ہوا آواز؟ ٹاٹھہِ نبی، دیر کس بات کی؟ پایہِ پٮ۪ٹھ نبی، کمہِ چیٖزٕچ دیر؟ فول وجهك شطر المسجد الحرام۔ تُہۍ کٔرِو وٕنکیٚسٕے پنُن رویہِ انور مسجد، بلا تشبیہ دِمہٕ بہٕ مثال۔ حضور چھُ مسجد قبلتینس منٛز۔ کتہِ؟ اگر بہٕ تۄہہِ سوال زٕ ترٛےٚ کرٕ، حضور علیہ السلامن ہُنٛد مقام وٕچھِو۔ رسول رحمت چھُ مسجد قبلتینس منٛز۔ تۄہہِ کرنٲونو اللہ تعالیٰ تٔتی زیارت۔ یہِ گوٚو خانہ کعبٕچ جہت، ہُہ گٔے مسجد اقصاہٕچ جہت۔ کُس؟ بالکل چھُ اپوزٹ۔ وٕنکیٚس تہِ وٕچھِو تُہۍ، مسجد چھِ اکھ قبلہٕ یپٲرۍ، بیٛاکھ قبلہٕ۔ اگر تۄہہِ مولوی صٲب کرِ مسلہٕ بیان، مولوی صٲب دپیو تۄہہِ، نمازِ منٛز چھُ کینٛہہ چیٖز مفسدِ صلات۔ کیا ہے؟ نمازِ منٛز چھُ کینٛہہ چیٖز کیٛاہ؟ مفسدِ صلات۔ مفسدِ صلات گٔے یِمو سۭتۍ نہٕ نماز چھُ برقرار روزان۔ تتھ منٛز چھُ اکھ چیٖز یتھ أسۍ ونان چھُ عمل کثیر۔ کیٛاہ؟ یا باقین الفاظن منٛز ونو، نماز میں کثرت الخطوط، یعنی نماز میں زیادہ چلنا، عام چال کی طرح اکھ زٕ قدم چلان، انسانس آسہِ پانس سۭتۍ سۭتۍ واتناوُن تہِ چلہِ۔ لیکن اگر انسان نماز منٛز تٔتھی چالہِ پٮ۪ٹھ پوٚک یُس أمِس عام رفتار چھُ آسان، یہِ گٔے عمل کثیر، امہِ سۭتۍ چھُ نماز روزان باقٕے۔ اکھ مسلہٕ یہِ۔ دوٚیِم، امام چھُ امام تیٚلہِ ییٚلہِ أمِس، یہِ چھُ مقتدا، لفظ کیٛاہ تھٲیِو یاد؟ امام چھُ مقتدا، یِم پٔتۍ کِنۍ چھُ تِم گٔے مقتدی۔ کیٛاہ؟ اور مقتدا سٕنٛز کٲم چھُ، مفسدِ صلات چھُ یہِ تہِ، اگر مقتدا پتھ گوٚو، مقتدی برٛونٛہہ گوٚو، نمازٕے مۄکلے۔ اگر انسانس پاے لٔج، انہِ گوٚٹ گوٚو مسجد منٛز، پتہٕ لٔج مقتدیس پاے، امام یتھ جایہِ مےٚ نماز چھُ اوسمُت پرناوان، تمہِ برونٛٹھٕے چھُس بہٕ اوسمُت، امام چھُ مےٚ اوسمُت پتھ۔ اگر بہٕ تۄہہِ سوال ترٛاوٕ، بوٗزمُت آسِوا نہ آسِوا، کہِ نماز روزِ نہٕ برقرار، کیٛازِ؟ مقتدی معنی گوٚو پیچھے رہنے والا، پتھ کُن روزن وول۔ لیکن ییٚلہِ وٕچھو، اتہِ چھُ مقتدا گوٚمُت پتھ، نماز روز نہٕ۔ بہٕ دِمہٕ بہٕ جواب اتھ مسلس۔ اگر رسول رحمت صلی اللہ علیہ وسلم ہیٚکہِ نہٕ أتھی جایہِ رویہِ انور خانہ کعبس کُن کٔرِتھ، کیٛازِ؟ اگر رسول کریم صلی اللہ علیہ وسلم أتھی جایہِ پھیرن خانہ کعبس کُن، ییٚلہِ صحابن یی وننہٕ، "فول وجهك شطر المسجد الحرام"، پھیرِو سا تُہۍ مسجد حرامس کُن، اتہِ گٔے رسول رحمت صحابن پتھ کُن، صحابہ آیہِ برونٛہہ کُن۔ نماز روٗزا؟ کینٛہہ روٗز نہٕ۔ دوٚیِم، رسول رحمت صلی اللہ علیہ وسلم، رۄبس ٲس قدرت، حضور ہٮ۪کان تتہِ پٮ۪ٹھ ہیٚکہِ پروردگار ڈائریکٹ تُلِتھ ترٛایہِ ییٚتہِ۔ لیکن عادت اللہ قومس منٛز موجود تھاونہٕ خٲطرٕ، رسول رحمت صلی اللہ علیہ وسلمن ہٕنٛز عظمت اجاگر کرنہٕ خٲطرٕ کوٚر نہٕ پروردگارن تہِ تہِ کینٛہہ، بلکہ میرے اللہ نے کہا، میرے نبی آپ چلیے۔ کیٛاہ؟ کیٛاہ چھُ نبی، تُہۍ پٔکِو۔ تُہۍ پٔکِو سیوٚد ہُتہِ پٮ۪ٹھ برابر کتُتھ؟ ہُتہِ پٮ۪ٹھ چھُو تۄہہِ کتُتھ یُن؟ بلا تشبیہ، بلا تشبیہ۔ رسول رحمتن ہُنٛد جسم مقدس یی پکان پکان واتہِ یوٚتُتھ، ییٚتہِ آو عمل کثیر تہِ فقہاء کرامو اعتبار لبنہٕ۔ فقہائے قدامو اعتبار لبنہٕ۔ اور رسول رحمت آے پکان پکان۔ اللہ نے کہا، میرے نبی، یہ تو امت کے لیے عمل کثیر ہے۔ میرے نبی کا نماز میں چلنا اور خانہ کعبہ کی جہت میں پہنچنا، یہ بھی میرے نزدیک نماز ہی میں داخل ہے۔ یہِ چھُ مےٚ نِش نمازِ منٛزٕے۔ تَوَے آے حضوٗر پکان پکان۔ نصف نماز ٲسٕکھ پٔرمٕژ کوکُن؟ مسجد اقصاہس کُن۔ نصف نماز پٔرٕکھ پتہٕ کوکُن؟ خانہ کعبس کُن۔ کیٛاہ عظمت! اللہ اکبر کبیرا۔ تَوَے ٲسۍ یِم صحابہٕ صٲب نا، سُہ کیُتھ عاشق آسہِ، سُہ کیُتھ محب آسہِ، چون تہٕ میون محبت کوتاہ چھُ؟ ییٚمِس نہٕ نبی صٲبُن محبت صُبحٲے لیف تُلہِ تھوٚد پتہٕ وننایس مسجد منٛز، تٔمِس کتہِ واتنایہِ نبی صٲبُن محبت؟ یُتھ کم محبت قبرِ پٮ۪ٹھ جنتس منٛز۔ ہو سکتا ہے؟ ییٚلہِ نہٕ أسۍ، وٕنکیٚس چھِ أسۍ ییٖتیٛاہ، صُبحٲے ییٚلہِ کیلکولیٹ کرو، اتہِ کۭتیٛاہ آسن؟ اتہِ چھُ حٲج صٲب، امام صٲب، مؤذن صٲب، مکبر صٲب، زٕ ژور نفر یا الحمدللہ، ییٚتہِ ما آسن زیادَے۔ اگر وٕچھو، مطلب، 85 فیصدی لوٗکھ چھِ بے نمٲز۔ کوتاہ؟ 85 فیصدی لوٗکھ چھِ بے نمٲز۔ یورٕ چھُ رسول رحمتن ہُنٛد دعویٰ، قرۃ عینی فی الصلاۃ۔ او میانہِ اُمتیو، میانٮ۪ن چشمانِ مبارکن دیٖزیو ٹھنڈک، کیازِ یِم چشمانِ مازاگ چھُ تۄہہِ خٲطرٕ واریاہ أچھ ترٛوومُت۔ یِمو چشمانِ مازاگو چھُ، یہِ چھُ رسول رحمتن پتہ، حسن مجتبیٰ کو زہر دے کے شہید کیا جائے گا، حسین کربلا کو سر جسم سے جدا کیا جائے گا اور اہل بیت طاہرین کے ساتھ بے دردانہ معاملہ کیا جائے گا۔ لیکن نوجوانوں، بزرگوں، زندگی میں ایک مرتبہ دکھاؤ، حضور نے ان کے لیے دعائیں مانگی ہو۔ حالانکہ حضور کے لیے کربلا کا منظر حسین کے ولادت کے وقت دکھلایا گیا تھا، لیکن جب بھی ہم دیکھتے ہیں، حضور اہل بیت کے لیے نہیں روئے، حضور ہمارے لیے روئے۔ حضورن چھُ اَسہِ خٲطرٕ ووٚدمُت، أسۍ کوتاہ وَدان چھِ؟ اَسہِ منٛز چھا رسول رحمتن ہٕنٛدِس محبتس منٛز زانٛہہ تنہٲیی منٛز کٲنٛسہِ أچھ تھوڑا ژوٚلمُت نیٖرِتھ؟ ژوٚلمُت چھا کٲنٛسہِ؟ أسۍ ہیٚکو نہٕ یہِ۔ اگر مخلوقس برونٛہہ کنہِ وَدو، سُہ ہیٚکہِ ریاکٲری ہُنٛد تہِ ٲسِتھ، سُہ ہیٚکہِ، لیکن زانٛہہ پیوٚو مےٚ تنہٲیی منٛز یاد، میرے حضور کتنا روئے ہیں۔ ترمذی منٛز چھِ روایت، اکہِ دۄہ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا نِش وٲتۍ۔ عائشہ صدیقہ رضی اللہ عنہا ہٕنٛدِس بسترِ نازنینس پٮ۪ٹھ یُتھُے وٲتۍ، حضرت عائشہ صدیقہ سۭتۍ ہیوٚتُکھ اجازت، عائشہ، از اوس مےٚ دِل یژھان، از اوس مےٚ، بہٕ کرہاو نہٕ راتس یتھ درِ دولتس پٮ۪ٹھ، بسترِ راحتس پٮ۪ٹھ کرہاو نہٕ بہٕ آرام، بہٕ کرہاو راتس عبادت، بہٕ کرہاو راتس عبادت۔ عبادت کیٛاہ ٲس؟ حضرت عائشہ صدیقہ بیان کران، دپان، مےٚ مہٕ ؤنِوٕے نماز کیٛاہ ٲس۔ رسول نازنین صلی اللہ علیہ وسلم لٲج عبادت۔ نمازِ زٕ رکٲژ لاجکھ، ییٖژاہ آسہٕ یِم طویل۔ حضرت عائشہ صدیقہ فرماوان، قیامس منٛز پیٚیہِ مےٚ نظر رسول رحمتن ہٕنٛدِس سینہ اطہرس کُن۔ سینہ اطہر اوس چشمانِ مازاگن ہٕنٛدِ ودنہٕ سۭتۍ تر۔ پتہٕ پیٚیَم قعوٗدس منٛز نظر، ریشہِ مبارک اوس تر۔ پتہٕ پیٚیَم سجوٗدن منٛز نظر، گژھیا کٲنٛسہِ ہٕنٛدِ ودنہٕ سۭتۍ زٔمیٖن تر؟ ییٚتہِ گٔے معموٗلی روٗدٕ ہنا پیٚیہِ راتھ، زٔمیٖن گٔے تر۔ لیکن رسول رحمت کوتاہ ودان ٲس، سُہ زٔمیٖن ٲس تر گژھان، یتھ جایہِ جبیٖنِ ناز ٲسۍ رسول کریم صلی اللہ علیہ وسلم دربارِ حضرت اللہ جل شانہ تراوان۔ ییٖژاہ گٔے طویل ودان ودان یہِ راتھ۔ حضرت بلال حبشین رضی اللہ تعالیٰ عنہ دیُت دستک، دوٚپنس، چاچہِ نبی، بہٕ حض وَنَے زُو، تَلہٕ حض نٮ۪بر نیر، تَلہٕ حض نٮ۪بر نیر۔ فرمووُس، بلال صٲب، کیٛاہ دلیٖل؟ یا رسول اللہ، فجر نماز حض وٲژ، تۄہہِ گٔے نا زٕ رکٲژ نماز تہِ وُنہِ پوٗرٕ؟ تۄہہِ گٔے۔ ییٚلہِ اندر ژاو بلال حبشی، ؤستھی پیوٚو بلال حبشی، تھر تھر گٔیَس جسمس۔ ییٚلہِ چشمانِ مازاگن نظر ترٲوٕکھ، ییٚلہِ تتھ وجوٗدِ مُقدسس نظر ترٲوٕکھ، ییٚلہِ پایہِ بٔڑِس نبیَس پایہِ نازنیٖنن نظر ترٲوٕکھ، اتہِ وُچھُکھ ہیٚرِ پٮ۪ٹھ بۄن تام رسول کریم صلی اللہ علیہ وسلم ودنہٕ سۭتۍ تر گوٚمُت۔ بلال حبشیَس آو زبردست وۄنۍ آیس گرٛکھ، دوٚپنس، میانہِ ٹاٹھہِ محبوٗبہٕ، میانہِ ٹاٹھہِ محبوٗبہٕ، ژےٚ بخشا بخشایا چھُکھ، چانہِ سۭتۍ پروردگارن اُمتن یٲری کٔر۔ میانہِ محبوٗبہٕ، یوٗت کیٛازِ چھُکھ ودان؟ حض بلال، اگر رۄبن مےٚ پٮ۪ٹھ یوٗت احسان کوٚر، افلا اکون عبدا شکورا، بہٕ چھُس تسٕنٛدِس شُکرس منٛز ودان۔ بہٕ چھُس تسٕنٛدِس شُکرس منٛز ودان۔ فرمٲوِس، بلال صٲب، از گٔے راتس آیت نٲزِل۔ از گٔے آیت اکھ، ییٚمۍ انسانن تتھ آیتہِ پٮ۪ٹھ غور و فکر کوٚر نہٕ کینٛہہ، اللہ پاکن فرمو، سُہ انسانٕے گژھِ ہلاک۔ سُہ انسانٕے گژھِ، سُہ کیٛاہ چھُ؟ ان فی خلق السماوات والارض واختلاف اللیل والنہار لآیات لأولی الالباب الذین یذکرون اللہ قیاما وقعودا وعلی جنوبہم ویتفکرون فی خلق السماوات والارض ربنا ما خلقت ھذا باطلا سبحانک فقنا عذاب النار۔ ربِ کائنات فرماوان، زمین و آسمان پٲدٕ کرنس منٛز چھُ لآیات لأولی الالباب، دۄہس تہٕ راتس اِدھر اُدھر کرنس منٛز چھُ عقل والٮ۪ن خٲطرٕ نشٲنی۔ ییٚمۍ انسانن نہٕ زمین و آسمان کِس تخلیقس پٮ۪ٹھ رسول کریمن ہٕنٛدِس محبتس منٛز غور و فکر کوٚر کینٛہہ۔ پانہٕ فرمو رسول رحمتن، مےٚ ووٚن رۄبن، ٹاٹھہِ نبی، چون سُہ اُمتی گژھِ ہلاک۔ أسۍ سنے زانٛہہ آسمانس؟ مےٚ ؤنِو، اسہِ منٛز چھا سنیومُت کانٛہہ؟ رسول رحمتو کٕم تعلیٖمات دِژ اسہِ؟ محمد عربی صلی اللہ علیہ وسلم کِتھ کٔنۍ گوٚو اسہِ ہٲیِتھ تہٕ بٲیِتھ سُہ پاک شریعت؟ اگر قرآنٕے رٹہاو، اگر قرآنٕے رٹہاو، کوتاہ پرزناوُن أسۍ پنُن پیغمبر؟ یہِ گژھِ یاد تھاوُن۔ اگر نہٕ قرآنِ پاکس سۭتۍ صحیح تعلق روٗد کینٛہہ، رسول رحمتن ہٕنٛز صحیح پہچان تہِ گژھِ نہٕ کینٛہہ۔ کیازِ؟ جو نبی کا حال ہے، وہ قرآن کا قال ہے۔ جو نبی کا فعل ہے، جو نبی کا قول ہے، وہ نبی کا فعل ہے۔ جو نبی کا گفتار ہے، جو اللہ کا گفتار ہے، قرآن کا گفتار ہے، وہ نبی کا کردار ہے۔ ٹاٹھو، آپ سوال کرو قرآن سے، اے قرآن، مجھے نبی کا نام بتا۔ قرآن کہے گا، محمد رسول اللہ۔ اے قرآن، مجھے نبی کے صحابہ بتاؤ۔ قرآن کہے گا، والذین معه اشداء علی الکفار رحماء بینہم تراہم رکعا سجدا یبتغون فضلا من اللہ ورضوانا۔ اے قرآن، مجھے اہل بیت، نبی کے اہل بیت کی انٹروڈکشن کیجیے۔ قرآن کہے گا، انما یرید اللہ لیذہب عنکم الرجس اہل البیت ویطہرکم تطہیرا۔ ان کا حکم بیان فرمائیے۔ قرآن کہے گا، قل لا اسألکم علیہ اجرا الا المودۃ فی القربی۔ میں قرآن سے کہوں گا، اے قرآن، نبی کی چادر بتاؤ۔ قرآن کہے گا، یا ایھا المزمل، نبی کی کمبل بتاؤ۔ قرآن کہے گا، یا ایھا المدثر، نبی کا مقام بتاؤ۔ قرآن کہے گا، ما کان محمد ابا احد من رجالکم ولکن رسول اللہ وخاتم النبیین۔ اے قرآن، نبی کی زلفیں بتاؤ۔ قرآن کہے گا، واللیل اذا سجی، نبی کا چہرہ بتاؤ۔ والضحی، والضحی، اے قرآن، نبی کے لبہائے مبارک بتاؤ۔ قرآن کہے گا، والشفتین، نبی کے دہان مبارک میں ان کی زبان مبارک کو بتائیے۔ قرآن کہے گا، ولسانا، ولسانا والشفتین، ولسانا والشفتین۔ جب آپ قرآن سے نبی کے بارے میں کوئی بھی سوال کرو گے تو حضرت عائشہ کا رضی اللہ تعالیٰ عنہا کا وہی جواب ملے گا، جو قرآن کا قال ہے وہ نبی کا حال ہے۔ اَتہِ چھُنہٕ زونمُتُے۔ تَوَے وَنان مشتاق صٲب أکِس جایہِ، مسلم جوان میانہِ زانُن پنُن پیغمبر، مت گژھ تہٕ آن مانے زانُن پنُن پیغمبر۔ تس منٛز اگر ژٕ راوکھ ظلمت تہِ گاشراوکھ، دل کعبہٕ زن بناوکھ زانُن پنُن فرمان پیغمبر۔ حضرت شیخ العالم شیخ نور الدین نورانی رحمت اللہ علیہ فرماوان، یِم نہٕ خدا تہٕ رسول سرن، یِم نہٕ خدا تہٕ رسول سرن، تِم سمسارس زینتہٕ کنڈے۔ ہتا رسول کریم پرزنوو نہٕ ابو جہلن کینٛہہ۔ ربن دوٚپنس، کیٛاہ چھِ نبی، ام تحسبوا ان اکثرهم یسمعون او یعقلون، ان هم الا کالانعام بل هم اضل سبیلا۔ تاکہ نبی، اگر یِمن دنیا وۄنۍ یِم گٔے انٹلیکچوئل، اگر یِمن دنیا وۄنۍ یِم گٔے ویل کوالیفائیڈ، اگر یِم دنیا وۄنۍ یِم گٔے ایجوکیٹڈ، تاکہ نبی، اگر ابو جہل پوٗرٕ مکس منٛز لوٗکن ہٕنٛدٮ۪ن نظرن منٛز عقل مند ماننہٕ چھُ یِوان، لیکن تاکہ نبی، یِمن نہٕ میون نبی توٚگ پرزناوُن کینٛہہ، یِمن نہٕ رسول کریم صلی اللہ علیہ وسلمن ہُنٛد حق توٚگ پرزناوُن کینٛہہ، ان اکثرهم یسمعون او یعقلون، ان هم الا کالانعام بل هم اضل سبیلا۔ ان هم الا کالانعام بل هم اضل سبیلا۔ یِم حض چھِ چوپایو کھۄتہٕ بدتر۔ یِم کمو کھۄتہٕ بدتر چھِ؟ چوپایو کھۄتہٕ۔ یعنی گُپنس چھُ ویلیو، کھرس چھُ ویلیو، گُرِس چھُ ویلیو اللہ تعالیٰ سٕنٛدِس دربارس منٛز، لیکن تس انسانس نہٕ کٕہٕنۍ یُس پننِس نبیَس نِش نا آشنا روٗد۔ یعنی صاف کیا، یہ کسی مکتبہ فکر کی بات نہیں ہے، اس پر تو ہمارا ایمان ہے، اس پر ہم مر مٹنے کے لیے تیار ہیں۔ یِمن ممبرن پٮ۪ٹھ دِیِو یِہے درس۔ ییٚتہِ چھُنہٕ خاص واوٕنۍ اکھ أکِس سۭتۍ کینٛہہ۔ یہِ ممبر چھُ رسول رحمت و محبت خٲطرٕ استعمال کوٚرمُت۔ یتھ جایہِ چھُ رسول اللہ صلی اللہ علیہ وسلم اُمت جوڑمٕژ۔ یتھ جایہِ چھُ رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم اُمت جوڑمٕژ۔ رسول کریم صلی اللہ علیہ وسلم ہُنٛد سُہ تڑپ، سُہ غم پروردگار بیان کران اُمت کِس ایمانس پٮ۪ٹھ، لعلك باخع نفسك ألا يكونوا مؤمنين فلا تذهب نفسك عليهم حسرات۔ انسانیت نہٕ دوٗرٲیِو کینٛہہ۔ ییٚتہِ وٕچھِو تُہۍ، قسم بخدا، ییٚمہِ ساتہٕ أسۍ آل اوور پننہِ کٔشیٖرِ نظر چھِ ترٛاوان، یہاں راستے میں پڑے ہوئے شرابی پر محنت نہیں ہو رہی ہے۔ ییٚتہِ چھُنہٕ کموڈس پٮ۪ٹھ ڈرگس کرن وٲلِس پٮ۪ٹھ محنت گژھان کینٛہہ، بلکہ جو مسجد میں آتا ہے اسی پر محنت ہوتی ہے کہ کہیں سے یہ باہر نکل جائے۔ کُنہِ اَندٕ گژھِ یہِ نٮ۪بر نیرُن۔ ژےٚ چھُے نہٕ وۄنۍ تگان ہُہ، ژےٚ چھُے نہٕ وۄنۍ تگان یہِ۔ دَپان، مےٚ ؤنۍ تو، یہِ کَتہِ جُکیٛاو؟ اگر یہِ مسجد آو، أمۍ کوٚر سجدٕ، جھکا کہاں؟ یہ تو مسجد میں جھکا، یہ تو خدا کے سامنے جھکا، یہ تو کسی دوسرے کے سامنے، بت کے سامنے نہیں جھکا، یہ آیا اللہ کے دربار میں۔ ییٚلہِ تۄہہِ أمۍ سٕے پٮ۪ٹھ محنت کٔرٕو، یہِ دَپان، بہٕ چھُس نیٚبرَے ٹھیٖک، دَپان، بہٕ چھُس نیٚبرَے ٹھیٖک۔ رسول رحمت دیُت نہٕ یہِ درس کینٛہہ۔ رسول رحمت صلی اللہ علیہ وسلمو جوڑ اُمت۔ نبی محترم صلی اللہ علیہ وسلمن کوٚر پنٕنۍ ماے تہٕ محبت صحابن ہٕنٛدِ دِلن منٛز یوٗتاہ پٲدٕ، اگر سُہ وٕنکیٚس یی، اگر سُہ، ییٚتہِ پٔرِو تُہۍ تمام، عمر فاروق جام شہادت نوش کر رہے ہیں، عثمان غنی چھُ جام شہادت نوش کران، حیدر کرار شاہ ولایت چھُ جام شہادت نوش کران، حضرت حسین کربلا چھُ اور اہل بیت طاہرین چھُ، 70 نفر کتہِ؟ کربلہٕ کِس میدانس منٛز جام شہادت۔ جب آپ بیک گراؤنڈ دیکھو گے تو ایک ہی ہے، یہ تو نبی کی محبت میں ہے، یہ تو جان دی ہوئی اسی کی ہے، جان دی ہوئی اسی کی ہے۔ حق تو یہ ہے، حق ادا نہ ہوا، حق تو یہ ہے، حق ادا نہ ہوا۔ یِم ٲسۍ زُو تہِ دِوان سٲلِم کینٛہہ۔ پتہٕ ٲسۍ ونان، جان چھُے پروردگارا دیُتمُت ژےٚ، تتھ زُوس کیٛاہ یُس اکے لٹہِ قربان لگہِ نبی صٲبس؟ کم از کم گژھن 100 زُو آسٕنۍ، یِم رسول رحمتس پایہِ نازن پٮ۪ٹھ قربان گژھن۔ زید بن دثنہ سے پوچھو، سُہ چھُ پھاسہِ کوٗٹِس پٮ۪ٹھ۔ کتہِ؟ زید بن دثنہ رضی اللہ عنہ چھُ کتھ جایہِ؟ پھاسہِ کوٗٹِس پٮ۪ٹھ۔ نصارہ بادشاہ چھُ ونان، یورٕ چھُ مخٲلف ونان، ژٕ چھُکھ پسند کران یہِ، ژٕ ترٛاووتھ یَلہٕ، اتھ جایہِ اَنُن چون نبی، نعوذ باللہ، خاکم بدہن۔ ژٕ چھُکھ یہِ پسند کران؟ زید بن دثنہ چشمو أچھ ترٛاوان۔ ہُمن باسیٛو یہِ کھوٚت ذرا۔ دوٚپنس، "او بدبختو، بہٕ کتہِ کھوٚتُس؟ بہٕ چھُس پچھتاوان، اگر بہٕ نبی صٲبن پایہِ مُبارکن قربان لگہٕ، بہٕ لگہٕ اکے لٹہِ۔ بہٕ چھُس أنٛدرۍ کِنۍ دعا کران پروردگارس، خدایا، مےٚ دِتہٕ 100 زُو۔ 100؟ نبی رحمتس ترٛاوہاو۔" أسۍ چھِنا ونان، لگہِ نَے ژےٚ پایے منٛز بدل خوٗنے جگر میون، لگہِ نَے ژےٚ پایے منٛز بدل خوٗنِ جگر میون، بے کینہٕ سیٖنس شوٗبہِ فدا جان و جگر میون۔ دپان اکھ مداح خوان، ثنا خوان گوٚو کھڑا۔ دوٚپنس، اے جنت، تجھ میں حوروں قصور رہتے ہیں، اے جنت، تجھ میں حوروں قصور رہتے ہیں، مانا کہ ضرور رہتے ہیں۔ میرے دل کا طواف کر جنت، میرے دل میں حضور رہتے ہیں۔ ٹاٹھو، سُہ دل کوتاہ پاکیزٕ، سُہ دل کوتاہ محبوب پروردگارس، یتھ منٛز بٔسِتھ آسہِ جناب محمد رسول اللہ۔ واللہ چھو نہٕ تتھ جسمس کانٛہہ تہِ حیثیت در دربارِ حضرت اللہ جل شانہ، یُس دل رسول کریمن ہٕنٛدِ محبتہٕ نِش خٲلی چھُ۔ علامہ اقبال ونان، محمد کی محبت دین حق کی شرط اول ہے، اسی میں ہو اگر خامی تو سب کچھ نامکمل ہے۔ ٹاٹھو، تمن عاشقن ہٕنٛز قرآنس منٛز ذکر، یِمن ہُنٛد عشق تہٕ محبت وٕچھِتھ چھُ انسان سُنٛد وجوٗدٕے ؤسِتھ پٮ۪وان۔ تۄہہِ آسہِ تا یاد میانیو نوجوانو، حضرت ثوبان رضی اللہ تعالیٰ عنہ ییٚمہِ ساتہٕ مجلس نبوتس منٛز آسان، عتاب ؤنِس رویس پروانہٕ سٕنٛدۍ پٲٹھۍ أنٛدۍ أنٛدۍ گتھ آسان کران، تمہِ پتہٕ رسول کریمن تلہِ تلہِ وٕچھان۔ رسول کریم چھِس فرماوان، اے ثوبان، کیٛاہ دلیل؟ ژٕ کیٛازِ یوٗتاہ تلہِ تلہِ وٕچھان؟ دوٚپنس، ٹاٹھہِ نبی، وٕچھتھ نا، میٲنۍ عبادت چھُ یِہوٚے، میانہِ دِلُک قرار تہٕ چشمن ہُنٛد شہجار چھُ یِہوٚے۔ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، مےٚ حض پیوٚو ٲخرتُک منظر یاد۔ بہٕ چھُس دپان، ٹاٹھہِ نبی، بہٕ وٕچھِ ہا ژٕ ییٚتہِ یَڈٕ بٔرِتھ۔ کیٛازِ ٹاٹھہِ نبی، ژٕ چھُکھ نا سید الانبیاء والمرسلین، ژٕ چھُکھ تمام نبیَن ہُنٛد تاج، ژٕ چھُکھ سید الاولین والآخرین، ژٕ چھُکھ شفیع المذنبین رحمۃ للعالمین۔ ٹاٹھہِ نبی، اگر بہٕ تُہنٛدِ عنایت جنتس گوسُے، لیکن کتہِ نبی سُنٛد مقام تہٕ سید الرسل سُنٛد مقام تہٕ کتہِ مےٚ سُنٛد مقام، مےٚ کمتر انسان سُنٛد مقام۔ رسول کریمو صلی اللہ علیہ وسلم یُتھُے أمۍ سُنٛد عشق و محبت وُچھ، رسول کریم صلی اللہ علیہ وسلم چھُ أمِس تھلہِ تھلہِ وُچھان، یہِ چھُ رسول کریمس تھلہِ تھلہِ وُچھان۔ یورٕ چھُ جبرائیل علیہ السلام خدمتس منٛز یِوان، ٹاٹھہِ نبی صلی اللہ علیہ وسلم أمِس صحابیس ؤنِو، ومن يطع الله والرسول فأولئك مع الذين أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين۔ ٹاٹھہِ نبی، یُس یہِ عاشق چھُے برونٛہہ کنہِ، یُس یہِ محب چھُے برونٛہہ کنہِ، پروانہٕ سٕنٛدۍ پٲٹھۍ اتھ رویس گتھ کران، والضحیٰ رویس چھُے گتھ کران۔ ٹاٹھہِ نبی، یِمن حض ؤنِو، ربِ کائناتن کٔر چانہِ دِلُک یہِ تمنا پوٗرٕ۔ اگر رسول کریمن تہٕ یِتھے کٔنۍ اطاعت کرکھ، یِتھے کٔنۍ محبت تھاو نبی محترمن ہُنٛد، پگاہ تُلی پروردگار ژےٚ اتھ محبتس منٛز نبی صٲبسٕے سۭتۍ۔ اللہ اکبر۔ سون حشر، استغفر اللہ۔ خدا گژھِ رحمتٕچ نظر کرُن، رحمتٕچ نظر۔ سون حال چھُ خراب۔ یوٚتام أسۍ ییٚمہِ دُنیا نیران چھِ، توٚتام چھِ آسان پَیی، مےٚ کیٛاہ کَرٕ تہٕ بہٕ کیٛاہ پَرٕ، بہٕ کیٛاہ کَرٕ تہٕ یوٚتام بہٕ مَران چھُس۔ اللہ تعالیٰ ہس منٛگو، اللہ پاکس منٛگو، خداے سٕنٛز نعمتہٕ کروکھ یاد۔ کتھ تُجے مےٚ اتے پٮ۪ٹھ، خداے سٕنٛز، خصوٗصاً یُس بٔڑ بار نعمت دِژ اَسہِ پروردگارن۔ ییٚلہِ أسۍ سُہ نعمت یاد کرون، تمام نعمت یِن پٮ۪ن اَسہِ پانے یاد۔ سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت رسول اکرم صلی اللہ علیہ وسلم ہٕنٛدِس محبتس منٛز گژھِ انسان بے قرار، چاہے یہِ کُنہِ تہِ مکتبہ فکرُک آسہِ نا، أمِس نوازِ پروردگار۔ شیخ شیرازی ونان أکِس جایہِ، خلاف پیمبر کسے را گزین، ہرگز بہ منزل نخواہد رسید۔ پیغمبرس خلاف یُس تہِ دُنیاہس منٛز قدم ووٚتھ، بہٕ دِمہٕ تۄہہِ مثال، اگر ییٚتہِ چھُ کانٛہہ ڈِفینس وول وتہِ پٮ۪ٹھ بِہِتھ، وردی چھس نہٕ ییٚمہِ مُلکٕچ، ڈیوٹی چھِ کران ییٚتھی مُلکس، لیکن وردی چھس نہٕ ییٚمہِ مُلکٕچ، تتھ مُجرم کوتاہ یی سُہ ماننہٕ؟ سُہ یی نا ٹرمینیٹ کرنہٕ؟ تٔمِس دَپان، وَنو سسپینڈ گٔیاو دوٗر، تٔمِس کیٛاہ کران؟ اکھ گوٚو ٹٔرمِنیٹ۔ دوٚیِم لگہِ تس پتہٕ سُہ سزا، سُہ گژھِ نہٕ عمرِ یَلہٕ۔ أسۍ چھِ خۄداے سٕنٛدِس زٔمیٖنَس پٮ۪ٹھ چھُ پروردگارَس سُہ بنٛدٕ یُس تٔمۍ سٕنٛدِس محبوٗب سٕنٛدٮ۪ن سُنتَن پٮ۪ٹھ پَکَن وول آسہِ۔ وہ اللہ کو پسند ہے، باقٕے کوئی نہیں۔ باقٕے چھُ خۄدایَس اَتھِ یہِ ژھۄٹھ سٲلِم۔ خۄدا دَپان، یہِ چھُ دُنیا، یہِ چھُ رِجس، یہِ چھُ ملعوٗن۔ کیٛاہ چھُ؟ یہِ چھُ ملعوٗن۔ ییٚلہِ ژھۄٹھ چھُنہ جمع گژھان کُنہِ دۄبَس، تَتھ کیٛاہ کران؟ أنِکھ JCB یا أنِکھ میونسپلٹی ہٕنٛز گٲڑۍ، کوٚرُکھ کیٛاہ؟ اَتھ چھُ پھَش یِوان پَتہٕ۔ اس سے پہلے کہ پھش وسہِ۔ نہ، نہ، پنُن پان چھُ نبی صٲبنٮ۪ن سُنتن ہٕنٛدِس سانچس منٛز، تٔمۍ سٕنٛدِس محبت کِس سانچس منٛز ترٛاوُن۔ اس کے بعد دیکھیے مزہ کیا ہے زندگی میں، دیکھیے مزہ کیا ہے۔ اللہ چھُ سکوٗن تہِ، قرار تہِ، عزت تہِ، احترام تہِ، عظمت تہِ، وقار تہِ، رفعت تہِ، سٲلِم اَمے موٗجوٗب۔ اللہ تعالیٰ دِیِن تۄہہِ تہِ، اللہ تعالیٰ دِیِن اَسہِ تہِ، اللہ تعالیٰ دِیِن پوٗرٕ اُمتس وننس بوزنس سۭتۍ سۭتۍ عمل کرنُک۔